یہِ چھُ سون لۄکُٹ پونٛڈ تہٕ یہِ چھُ سون بوٚڑ پونٛڈ۔ وٕچھ حظ، وٕچھِو یَتھ باغَس کِژھ خوٗبصوٗرتی آیہِ ییٚمہِ تالابہٕ سۭتۍ۔ یَتھ چھُ اَسہِ یہِ اَنٛدَن یہِ گاسہٕ، ژَٹو أسۍ گۄڈٕنٮ۪تھ ییٚمہِ کٮ۪نچی سۭتۍ۔ گۄڈٕ تھاوہوس ییٚتٮ۪ن سایڈَس سایڈَس، لۄکچہِ لاگہوس اَنٛدَس کُن۔ وۄنۍ چھِ اَکھ ضروٗری کٲم اَسہِ، سُہ گوٚو آب ترٛاوُن۔ مےٚ چھِ یہِ پایِپ تہٕ پایپہِ سۭتۍ ترٛاوو أسۍ یَتھ آب وۄنۍ۔ السلام علیکم، وۄمید چھِ زِ تُہۍ سٲری ٲسِو صحت و سلامت۔ پٔتمہِ وِزِ ہایو تۄہہِ اَسہِ یہِ تالاب، یہِ پونٛڈ یُس زَن اَسہِ پننی پارکہِ منٛز چھُ بنومُت۔ تہٕ اَسہِ ہایو تۄہہِ کہِ اَتھ منٛز کٕم کٕم فنٛکشن چھِ آسان، مگر واریاہو کریو اَسہِ کمنٹ کہِ تُہۍ ہٲیِو اَسہِ یہِ کِتھ کٔنۍ چھُ پونٛڈ تیار کرُن۔ تہٕ أزکِس یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ اَسہِ کہِ کِتھ کٔنۍ بناوو أسۍ یہِ پونٛڈ، واریاہ سہل تہٕ آسان۔ تہٕ کٕم کٕم چیٖز کرو أسۍ استعمال۔ یِم چیٖز چھِ مےٚ آلموسٹ سٲری أنۍ مٕتۍ آن لاین ایمیزان ایپ پٮ۪ٹھ، تہٕ تُہۍ تہِ ہیٚکِو اننٲیِتھ۔ تہٕ پٔکِو أسۍ ہاوو تۄہہِ أسۍ کہِ کِتھ کٔنۍ بناوو أسۍ یِم پونٛڈ۔ یہِ چھُ سون گارڈن تہٕ یہِ چھُ سون سامان اَسہِ تیار۔ سٲنِس یَتھ گارڈنَس منٛز لۄکُٹ پونٛڈ بناونہٕ باپتھ چھُ مےٚ یہِ گول کھۄڈ تھوٚومُت کھٔنِتھ گۄڈٕنیتھٕے۔ کھۄڈ کوٗتاہ چھُ کھَنُن؟ یہِ چھُ ترٛپال کوٗتاہ سایز آسِوٕ تۄہہِ، ایکارڈنگلی بہٕ ہاوو تۄہہِ ییٚمہِ اَتھٕ سۭتۍ، پنٛجہِ سۭتۍ یہِ میٚژ تہِ۔ اَکھ، زٕ، ترٛےٚ تہٕ 3.5 چھِ یورٕ یہِ، تہٕ 3.5 آسہِ یورٕ تہِ۔ اَکھ، زٕ، ترٛےٚ تہٕ 3.5۔ 3.5 چھُ اَسہِ یہِ گول کھوٚنمُت، یہِ کھۄڈ۔ تہٕ اَتھ چھُ أنٛدۍ أنٛدۍ گاسہٕ، یہِ ژَٹہٕ بہٕ اَتھ گۄڈٕنٮ۪تھ۔ یَتھ چھُ اَسہِ یہِ اَنٛدَن یہِ گاسہٕ، ژَٹو أسۍ گۄڈٕنٮ۪تھ ییٚمہِ کٮ۪نچی سۭتۍ، کَرہون أسۍ یہِ صاف گۄڈٕنٮ۪تھ۔ وٕچھ حظ، یہِ چھُ اَسہِ سورُے صاف کَرُن۔ وۄنۍ کَرو أسۍ یہِ سورُے صاف آرام سان۔ وٕچھِو حظ، گاسہٕ ژوٚٹ اَسہِ یَتھ أنٛدۍ أنٛدۍ، وٕچھ کیُتھ صاف گوٚو وۄنۍ یہِ۔ وٕچھِو، وۄنۍ چھُ اَسہِ یہِ ترٛپال، یہِ چھُ سکویر ٹایپ ترٛپال، یہِ چھُ مےٚ آن لاین اَننومُت۔ یہِ چھُ بالکل اَمی خٲطرٕ یِوان، پونٛڈ بناونہٕ خٲطرٕ۔ اَتھ چھِ الگ الگ سایز تہِ، لۄکٕٹۍ تہِ، بٔڑۍ تہِ، تہٕ یہِ چھُ میٖڈیم سایز۔ وۄنۍ تُلہون یِم، پَکناوہون أسۍ یہِ ترٛپال تہٕ ترٛاوہون أسۍ یَتھ کھۄڈَس منٛز یِتھ کٔنۍ۔ وٕچھ حظ، یہِ چھُ برابر یَتھ سایز۔ وٕچھ حظ، أسۍ پھٲلاوون یہِ ترٛپال یِتھ کٔنۍ۔ تہٕ وۄنۍ چھِ مےٚ یِم کَنہِ، یِم چھِ مےٚ الگ الگ سایزٕچہِ کَنہِ، یِمَن چھُ مےٚ پٮ۪ٹھٕ کَلَر تہِ کوٚرمُت، ژوٗرۍ کَلَر۔ وٕچھ حظ، تُہۍ ہیٚکِو کَلَر یِمَن ایکارڈنگلی کٔرِتھ۔ پٔتمہِ لَٹہِ ہایو مےٚ تۄہہِ، تَتھ اوس نہٕ کَلَر کٔرِتھ کینٛہہ، مگر پَتہٕ کوٚر مےٚ اَتھ کَلَر تہِ۔ وٕچھ حظ، یہِ چھِ الگ الگ سایزٕچہِ کَلَر۔ وۄنۍ یُس أسۍ یہِ تالاب بَناوو، پونٛڈ بَناوو، اَتھ لاگہٕ بہٕ یِم کَنہِ وۄنۍ أنٛدۍ أنٛدۍ۔ وٕچھ حظ، گۄڈٕنٮ۪تھ ترٛاوٕ بہٕ یہِ بٔڑ کٔنۍ، یَتھ ترٛپالَس پٮ۪ٹھ ترٛاوو أسۍ ایکارڈنگلی۔ تہٕ اَمہِ پَتہٕ لاگہٕ بہٕ اَتھ یِم لۄکچہِ لۄکچہِ کَنہِ یِتھ کٔنۍ گول گول۔ وٕچھ حظ، اَتھ لاگو أسۍ أنٛدۍ أنٛدۍ سٲرسٕے یِم کَنہِ۔ بٔڑ تھاوہوس ییٚتٮ۪ن سایڈَس سایڈَس، تہٕ لۄکچہِ لاگہوس اَنٛدَس کُن۔ وٕچھِو حظ، کَنہِ لاجہِ اَسہِ تہٕ سون پونٛڈ گوٚو آلموسٹ تیار۔ وٕچھ حظ، وۄنۍ چھِ اَکھ ضروٗری کٲم اَسہِ، سُہ گوٚو آب ترٛاوُن۔ مےٚ چھِ یہِ پایِپ تہٕ پایپہِ سۭتۍ ترٛاوو أسۍ یَتھ آب وۄنۍ۔ وٕچھ حظ، فُل آب ترٛاوو أسۍ یَتھ۔ وٕچھ حظ، آب گوٚو یَتھ اَسہِ برابر۔ تہٕ پایِپ کَڑو أسۍ نٮ۪بر وۄنۍ۔ یہِ چھِ۔ وۄنۍ چھِ مےٚ یِم کَنہِ، یِم چھِ آن لاینٕے اَننامژٕ مےٚ۔ یِم کَنہِ، یِم زَن چھِ، یِم ترٛاوو أسۍ یَتھ پونٛڈَس منٛز یِتھ کٔنۍ چھٔکرٲیِتھ۔ تُہۍ ہیٚکِو آرڈرَس منٛز تہِ لۄکٕٹۍ لۄکٕٹۍ کَنہِ پھٔلۍ أنِتھ۔ تہٕ تِمَن کَلَر کٔرِتھ تہٕ تِم یوٗز کٔرِتھ۔ وٕچھ حظ، ترٛاوو أسۍ یَتھ منٛز۔ اَمہِ سۭتۍ چھِ واریاہ ڈیکوریٹِو بَنان یہِ۔ تہٕ بیٚیہِ چھِ مےٚ یِم لوٹَس، یِم چھِ آرٹِفِشَل لوٹَس، یِم تہِ چھِ مےٚ آن لاینٕے اَننٲومٕتۍ۔ تہٕ یِم ترٛاوَکھ بہٕ یَتھ منٛز یِتھ کٔنۍ۔ آہا ہا، ماشاء اللہ۔ اچھا، یہِ پوش تہِ ترٛاوہوس اوٗرۍ۔ وٕچھِو حظ، کیُتھ پونٛڈ گوٚو اَسہِ ڈیکوریٹِو تیار۔ وۄنۍ چھُ اَسہِ مین آیٹم یَتھ، سُہ گوٚو یہِ فموار۔ یہِ چھُ آرٹِفِشَل فموار، یہِ چھُ آن لاینٕے بَنان۔ وٕچھ حظ، یَتھ تَلہٕ تھوٚمُت مےٚ کَنہِ پھوٚل۔ یِتھ کٔنۍ مےٚ پٔتمہِ لَٹہِ تہِ ووٚن، یَتھ چھِ خصوٗصیات کہِ یہِ چھُ پانَے سولرَس پٮ۪ٹھ گژھان چارٕج تہٕ پَتہٕ چھُ یہِ پانَے چَلان۔ تہٕ یَتھ چھُ مےٚ تَلہٕ تھوٚمُت کَنہِ پھوٚل تہِ، یُتھ یہِ سیوٚد روزِ أکسٕے جایہِ۔ تہٕ یہِ چھِ أسۍ تھاوان یِتھ کٔنۍ تَلہٕ کُن تہٕ ترٛاوو أسۍ منٛزٕ باگ یَتھ یہِ فموار۔ وٕچھِو، وٕنکیٚس چھُ تھوڑا اوٚبُر تہٕ وٕچھ حظ، أکہِ چھُ وٕنکیٚس چھُ اوٚبُر، تَوَے چھُنہٕ وٕنکیٚس کٲم کَران کِہیٖنۍ۔ یُتھُے تاپھ گژھِ، یہِ چھُ چارٕج گژھان تہٕ یہِ چھُ کھَسان۔ کَرِ مےٚ پٔتمہِ لَٹہِ ہایو تۄہہِ، وٕچھ حظ۔ تہٕ وۄنۍ سجاوون یہِ اَنٛدَن اَنٛدَن تہِ أسۍ۔ تہٕ مےٚ چھِ کینٛہہ لایٹس، یِم تہِ چھِ مےٚ آن لاینٕے اَننامژٕ۔ تہٕ یِم تہِ چھِ دۄہَس چارٕج گژھان تہٕ شامَس ییٚلہِ اَنہِ گٔٹۍ چھِ گژھان تہٕ یِم چھِ گژھان شروٗع۔ تہٕ بہٕ ہاوو تۄہہِ یِم کِتھ کٔنۍ لاگو أسۍ۔ یہِ چھُ یَتھ تَلہٕ بیس تہٕ یہِ پھساوو أسۍ یَتھ زٔمیٖنَس منٛز۔ وٕچھ حظ، بۄن کُن ترٛاوو أسۍ یہِ تہٕ بَنے اَسہِ یَتھ یہِ بیس۔ تہٕ یُس یہِ لایٹ چھُ، یَتھ لگاوو أسۍ یَتھ ہولڈَرَس منٛز تہٕ گٔے اَسہِ یَتھ لایٹ تہِ تیار۔ وٕچھ حظ۔ ترٛوو مےٚ ییٚتہِ بیٛاکھ اَکھ تَلہٕ یہِ بیس تہٕ پٮ۪ٹھٕ لگاوو أسۍ یہِ بیٛاکھ لایٹ تہٕ گٔے اَسہِ یِم زٕ لایٹہٕ تیار۔ وۄنۍ چھِ مےٚ یہِ بَتٕچ، یہِ چھِ مےٚ آن لاین اَننٲومٕژ ایمیزانَس پٮ۪ٹھ، تہٕ اگر تۄہہِ تہِ یہِ پَسنٛد کھسِوٕ تہٕ تُہۍ تہِ ہیٚکِو یہِ اَننٲیِتھ۔ تہٕ یہِ کَرٕ بہٕ ڈیکوریٹ یہِ پونٛڈ ییٚمہِ بَتچہِ سۭتۍ۔ وٕچھ حظ، یہِ بَتٕچ تھاوٕ بہٕ ییٚتٮ۪ن۔ یہِ چھِ اَسہِ بیٛاکھ بَتٕچ تہٕ یہِ لاگَس بہٕ یورٕ یِتھ کٔنۍ۔ یہِ کہِ چھِ اَسہِ ترٛیٚیِم تہٕ یہِ لاگو أسۍ یَتھ لایٹہِ نِش۔ وٕچھ حظ، کیُتھ پونٛڈ گوٚو اَسہِ تیار، ماشاء اللہ۔ وٕچھِو، اَمہِ برٛونٛہہ کیٛاہ اوس یہِ کھۄڈ ہیوٗ، تہٕ وۄنۍ کیُتھ خوٗبصوٗرت پونٛڈ بَنیو اَسہِ۔ وٕچھ حظ، اوٚبرٕ سبہٕ چھُنہٕ یہِ فموار وٕنہِ کٲم کران کِہیٖنۍ، یُتھُے تاپھ کرِ تہٕ یہِ ہایہِ پَنُن رنٛگ۔ وٕچھ حظ، ماشاء اللہ۔ وٕچھِو، یَتھ باغَس کِژھ خوٗبصوٗرتی آیہِ ییٚمہِ تالابہٕ سۭتۍ۔ وٕچھ حظ، ماشاء اللہ۔ وٕچھ حظ، یہِ چھُ سون دوٚیِم پونٛڈ، یُس ہُمہِ پونٛڈٕ کھۄتہٕ تھوڑا سا لۄکُٹ چھُ۔ تہٕ مگر اَتھ منٛز تہِ کٔرۍ اَسہِ تِمَے چیٖز استعمال۔ ترٛپال چھُ لۄکُٹ، أتھۍ لٲج اَسہِ أنٛدۍ أنٛدۍ کَنہِ تہِ، بیٚیہِ چھِ یَتھ بَتچہِ، یِم چھِ تھوڑا ڈِفرنٛٹ بَتچہِ۔ أتھۍ منٛز چھُ اَسہِ فموار تہِ۔ وٕچھِو، یہِ چھُ سون لۄکُٹ پونٛڈ تہٕ یہِ چھُ سون بوٚڑ پونٛڈ۔ وٕچھ حظ، کیُتھ خوٗبصوٗرت پونٛڈ چھِ اَسہِ زٕ بَنے۔ وٕچھ حظ، تاپھ ہیوٚتُن کَرُن تہٕ یہِ تہِ ہیوٚتُن چَمکُن، یہِ سون فموار۔ وٕچھِو حظ، یہِ گوٚو چارٕج تہٕ وۄنۍ کھوٚت یَتھ فموار۔ وٕچھ حظ، تاپھ کَرِ زیادٕ تہٕ یہِ دی زیادَے آب اورٕ۔ ییٚتٮ۪ن چھُ مےٚ بیٛاکھ اَکھ چیٖز، یہِ چھُ سپریَر۔ وٕچھ حظ، یَتھ چھِ یِوان ییٚتٮ۪ن پایِپ لاگنہٕ تَلہٕ یَپٲرۍ، تہٕ یہِ چھُ پَتہٕ آب چھَکان، یِم چھِ پارکہِ سٲرسٕے آب چھَکان، تہٕ یہِ تہِ ہیٚکِو تُہۍ آن لاین اَننٲیِتھ، تہٕ واریاہ فٲیدٕ منٛد۔ وۄمید چھےٚ زِ تۄہہِ آسنو یِم دۄنوَے سٲنۍ تالاب پسنٛد آمٕتۍ تہٕ تُہۍ تہِ بنٲیِو یہِ ضروٗری۔ انشاء اللہ أسۍ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ویٖڈیوَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔ یہِ چھِ ییٚمہِ تالابُک شامُک نظارٕ۔ لایٹہٕ چھِ چالوٗ گٔمژٕ۔ چھُ شامَس تہِ کیُتھ خوٗبصوٗرت پونٛڈ چھُ یہِ باسان۔ یہِ چھُ یہِ بیٛاکھ لۄکُٹ پونٛڈ اَسہِ۔ تہٕ یَپٲرۍ چھِ اَسہِ یِم دیوارَس تہِ لاجمَژٕ یِم لایٹس، یِم تہِ چھِ سولر لایٹہٕ، شامَس گژھان یِم شروٗع۔ وٕچھِو، یَپٲرۍ تہِ چھُ۔